پزر اپناو، برکت کری پروردگار۔ فرمو گۄڈنِچ کتھ، فلیصدق حدیثہ اذا حدث، ییٚلہِ کتھ ٲسِو کران، اپُز ٲسۍزیو نہٕ ونان، اپُز ٲسۍزیو نہٕ ونان کینٛہہ۔ پزر ٲسۍزیو اختیار کران، تقیہ کلام بنٲیِو پوٚز، اپُز مہ بنٲیِو۔ مُسلمان چھُنہٕ کذاب آسان، مُسلمان چھُنہٕ اپزیور آسان، مُسلمان چھُنہٕ جھوٗٹا آسان، مُسلمان چھُ پٔزیور آسان۔ پننہِ امانت دٲری سۭتۍ چھُ یہِ بیٚیِس مرعوب کران۔ چانہِ اپزِ سۭتۍ آسہِ نہٕ ژےٚ لٮ۪کہٕ کڑان پٔتۍ کِنۍ، یہِ چھُ داڑٮ۪ل۔ اور آز چھِ یہِ کتھ تہِ عام، دپان عام پلین شیو کرن وول، یہِ ما دٔپِن یہِ چھُ تیٚلہِ تہِ گۄناہ گار، یہِ چھُ مُجرم۔ مگر دپان داڑلس نِش نیٖرزیو دوٗرٕے پہن، أمِس نِش ہیٚزیو نہٕ سودا، یہِ چھُ باقیو کھۄتہٕ مسلہٕ والان۔ اہن حض، یہِ چھِ دیٖنٕچ نُمٲیندگی، نہٕ کٲنٛسہِ ہتک گژھِ۔ دپان داڑل، الا من رحم ربی، یِم چھِو زیادٕ مسلہٕ واران، یِمن برونٛہہ کنہِ چھِنہٕ کتھٕے بنان کرٕنۍ۔ پننہِ امانت دٲری سۭتۍ دِیِو پننہِ با اخلاق آسنُک ثبوت۔ فرمو گۄڈنِچ کتھ، فلیصدق حدیثہ اذا حدث، کتھ کٔرِو مگر پوٚز ؤنِو۔ دوٚیِم، ولیؤد امانتہ اذا اؤتمن، امانت دار بٔنِو۔ ییٚلہِ تۄہہِ امانت یی نا حوالہٕ کرنہٕ، امانت دار ٲسِو بنان۔ امانتس مہ ٲسِو خیانت کران کینٛہہ، امانت دار دِیِو پنُن کردار پیش کٔرِتھ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، أما بعد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. فالذين آمنوا به وعزروه ونصروه واتبعوا النور الذي أنزل معه أولئك هم المفلحون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. أسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مشكلا إلا يسرته، ولا ميتا إلا رحمته، ولا مظلوما إلا نصرته، ويسرتها بفضلك يا أكرم الأكرمين. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. اللہ بزرگ و برتر سٕنٛدِ نازل کردٕ مقدس کلامہٕ اندر، متبرک تہٕ محترم کلامہٕ اندر کٔر مےٚ سورۃ الاعرافٕچ 157 آیتِ کریمُک اکھ حصہٕ تُہنٛدِس خدمتس اندر تلاوت۔ یتھ آیتِ کریمس اندر مختلف ذمہ دٲری اللہ رب العزت چھُ عائد کران مومنن تہٕ مسلمانن، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس بارس اندر۔ رب چھُ فرماوان، فالذین آمنوا بہ، پس یِمو لوٗکو ایمان اوٚن نبی محترم صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو لوٗکو ایمان اوٚن برذاتِ مقدس مطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو لوٗکو ایمان اوٚن۔ اہل علم چھِ ژورن چیٖزن ہُنٛد تذکرٕ کران۔ اتھ ایمانس اندر چھُ ژورن چیٖزن ہُنٛد خیال تھاوُن۔ اور یِم ژور چیٖز چھِ رسول اکرم صلی اللہ علیہ وسلمس پٮ۪ٹھ ایمان اننس اندر بیسکس۔ گۄڈنِچ کتھ، رسول اکرم صلی اللہ علیہ وسلم ہاو یِمن کتھن ہُنٛد حکم کوٚر، تِمن کتھن ہٕنٛز تصدیق کرٕنۍ۔ یعنی یِم اقوال، یِم احادیث، یِم کلام پیش کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تِمن ہٕنٛز تصدیق کرٕنۍ، تِم مبنی بر صداقت مانٕنۍ۔ دوٚیِم، یِمن کتھن ہُنٛد حکم کوٚر رسول اکرم صلی اللہ علیہ وسلم، تِمن احکامن اندر فرمانبردٲری کرٕنۍ، تِمن احکامن اندر اطاعت گزٲری ہُنٛد کردار پیش کرُن، یہِ چھُ ایمانُک دوٚیِم تقاضہٕ۔ ترٛیٚیِم، یِمو کتھو نِش، یِمو چیٖزو نِش رُکٲے، یِمو پہلوو نِش رُکٲے رسول اکرم صلی اللہ علیہ وسلم ہاو، تِمو پہلوو نِش اور تِمو چیٖزو نِش چھُ باز روزُن۔ یِمو چیٖزن متعلق حرام آسنُک حکم کوٚرُکھ یا یِمو چیٖزو نِش باز روزنٕچ تلقین کٔرٕکھ، تِمو چیٖزو نِش چھُ باز روزُن بلا چون و چرا۔ یہِ گوٚو ترٛیٚیِم چیٖز۔ ژوٗرِم گوٚو رۄب سٕنٛز عبادت تتھ طریٖقس پٮ۪ٹھ کرٕنۍ یُس طریٖق اللہ تعالیٰ ہن مشروع کوٚر اور یُس طریٖق ہوو تہٕ بوو کائناتٕکۍ امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ کتھ، فالذین آمنوا بہ، یِمو لوٗکو امہِ کردارُک ایمان اوٚن۔ مثال، یعنی یہِ کینٛژھا تہِ رسول اکرم صلی اللہ علیہ وسلمو فرمو، تمِچ کٔرٕکھ تصدیق، چاہے سُہ اہنٛزِ عقلہِ تسلیٖم آسہِ یا نہ آسہِ، چاہے أمۍ سُنٛد عقل اتھ چیٖزس تسلیٖم کرنہٕ خٲطرٕ تیار آسہِ یا نہ آسہِ، أمِس چھُ بلا چون و چرا، آن انکنڈیشنل بیسس، تِم اقوال، تِم کلام، تِمن خبرن ہٕنٛز تصدیٖق کرٕنۍ، یِم اقوال تہٕ یِم خبرٕ محمد رسول اللہ صلی اللہ علیہ وسلم پیش کرِ۔ تصدیٖق کرٕنۍ چھِ یتھ کتھِ ونان۔ پٔرِو تُہۍ سنن ابی داؤد کتاب القضاء، سنن نسائی کتاب البیوع۔ عمارہ بن خزیمہ رحمہ اللہ تعالیٰ چھِ فرماوان، مےٚ کوٚر میٲنۍ چچا جانن بیان، اور یِمو کوٚر بیان، یِمن ناو اوس خزیمہ بن ثابت رضی اللہ تعالیٰ عنہ۔ فرماوان، یِمو کوٚر بیان أکِس موقعس پٮ۪ٹھ، دۄہا بنیو سودا کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ أکِس گامہٕ کِس روزن وٲلِس سۭتۍ کوٚرُکھ سودا، أکِس گُرِ سُنٛد۔ اور سودا ییٚلہِ کوٚرُکھ، اَمہِ پتہٕ سودا گوٚو، اَمیُک قۭمتھ تہِ آو مُقرر کرنہٕ، یعنی سودا گوٚو مُکمل۔ اَمہِ پتہٕ ووٚن رسول اکرم صلی اللہ علیہ وسلم ہاو أمِس گامہٕ کِس روزن وٲلِس، فرموس، "ہے گامہٕ کہِ روزن والہِ، وَلہٕ مےٚ سۭتۍ، وَلہٕ اَمیُک قۭمتھ دی پننہِ گرِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" اَمہِ پتہٕ درٛاو پیغمبر برحق صلی اللہ علیہ وسلمو تُل پنٕنۍ قدمہِ مُبارک ہنا جلدی پہم۔ اور یہِ گامُک روزن وول چھُ آہستہ آہستہ پتہٕ پتہٕ پکان رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ گامُک روزن وول چھُ پتہٕ پتہٕ پکان، گُر چھُ سۭتۍ، اور أمِس گامہٕ کِس روزن وٲلِس آیہِ باقٕے، أمِس أنٛدۍ أنٛدۍ گٔے واریاہ لُکھ جمع۔ تِمو دوٚپ أمِس گامہٕ کِس روزن وٲلِس، دوٚپہس، ہے، أسۍ تہِ چھِ یژھان أمِس گُرِ سُنٛد سودا کرُن، أسۍ کرہاو أمِس گُرِ سُنٛد سودا۔ مگر یِمن چھنہٕ پَے، اَمیُک سودا چھُ گۄڈَے کوٚرمُت رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ یِمن دوٚپُکھ، أسۍ حظ کرو سودا۔ یِم گامٕکۍ روزن وٲلۍ چھِ وَنان۔ أمۍ دیُت زورٕ آلو رسول اکرم صلی اللہ علیہ وسلمس، فرموس، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھا حظ گُر نیُن کِنہٕ بہٕ کٕنہٕ یِمن گامہٕ کٮ۪ن روزن والٮ۪ن؟ بہٕ کٕنہٕ یِمن یہِ؟ رسول اکرم صلی اللہ علیہ وسلمو ییٚلہِ یِہُنٛد یہِ بوٗز، فرموس، ہے گامہٕ کہِ روزن والہِ، اَسے سودا کوٚر، ژےٚ سۭتۍ ہے گُرۍ سُنٛد سودا گوٚو، اَسہِ کوٚر نا ژےٚ سۭتۍ سودا؟ أمۍ دوٚپ، اَسہِ سۭتۍ نے سودٕے گوٚو، تۄہہِ کَتہِ کوٚروٕ سودا؟ رسول اکرم صلی اللہ علیہ وسلم فرموس، ہے وٕنے سودا کوٚر اَسے تۄہہِ، اَمیُک قۭمَتھ دِنہٕ خٲطرٕ درٛایہِ، تُہۍ کیٛاہ چھِو اورٕ وَنان؟ أمۍ دوٚپ، دوٚپُن، مےٚ چھُ رۄبہٕ سُنٛد قسم، تۄہہِ کوٚروٕ نہٕ مےٚ سۭتۍ سودا، قسم ہو۔ مےٚ حظ چھُ رۄبہٕ سُنٛد قسم، تۄہہِ نہ حظ کوٚروُے مےٚ سۭتۍ سودا۔ سٮ۪ٹھاہ گِران گُزریو محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اَمہِ گامٕکۍ روزن وٲلۍ دوٚپ، اگر تۄہہِ مےٚ سۭتۍ سودا کوٚرمُت چھُو، گواہ أنِو۔ اگر کانٛہہ گواہ چھُو، بہٕ مانہٕ سودا۔ اگر نہٕ تُہۍ گواہ چھُو، بہٕ مانہٕ نہٕ سودا۔ کیٛاہ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ اَمہِ گامٕکۍ روزن وٲلۍ، اَمہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم چھُ وۄنۍ گواہ تلاش کران، حالانکہ یہِ سودا چھُ گوٚمُت دۄن درمیان، گواہ چھُنہٕ کٕہٕنۍ۔ اور اَمہِ پتہٕ اَتہِ آو اکھ صحابی رسول صلی اللہ علیہ وسلم، ییٚمِس ناو اوس خزیمہ رضی اللہ تعالیٰ، خزیمہ ابن ثابت۔ خزیمہ ابن ثابت آو، دوٚپُن، بہٕ حظ چھُس گوٲہی دِوان، بہٕ حظ چھُس ییٚمہِ کتھِ ہٕنٛز گوٲہی دِوان، یُس تۄہہِ سودا کوٚروٕ، یہِ کوٚروٕ تۄہہِ برحق۔ بہٕ حظ چھُس اتھ کتھِ پٮ۪ٹھ گواہ، تُہُنٛد سودا چھُ گوٚمُت۔ تۄہہِ چھُ گامہٕ کِس روزن وٲلِس سۭتۍ سودا کوٚرمُت۔ گوٲہی دِژ خزیمہ بن ثابت رضی اللہ تعالیٰ عنہ۔ سودا گوٚو، گامُک روزن وول درٛاو، دوٚپُن، رسول اکرم صلی اللہ علیہ وسلمو دیُت گواہ۔ مگر أمِس کُن گٔے مُخاطب محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، خزیمہ رضی اللہ عنہ، ہے، ژےٚ کِتھ پٲٹھۍ دِژٕتھ گوٲہی؟ ژٕ نے تَمہِ ساتہٕ موٗجوٗدٕے اوسُکھ، ییٚمہِ ساتہٕ سودا کوٚر گُرِ وٲلِس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ دوٚپُن، یہِ نہ حظ چھِ کَتھٕے سودٕہٕچ۔ مےٚ حظ چھِ سۄ کَتھ تسلیٖم کٔرمٕژ۔ ییٚلہِ تُہۍ وَنان چھِو، مےٚ چھُ آسمان وحی کران نٲزِل پروردگار، ییٚلہِ تُہۍ خبرٕ چھِو وَنان، آسمان چہِ خبرٕ، یِمن خبرن ہٕنٛز تصدیٖق کرٕنۍ عام اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ دُشوار چھُ۔ یِمن ہٕنٛز تصدیٖق کرٕنۍ عام اِنسان سٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُشکِل چھُ۔ مےٚ حض کٔروٕ تُہۍ تَمہِ ساتہٕ تسلیٖم پذیٖر، ییٚمہِ ساتہٕ مےٚ گۄڈَے تُہُنٛد کلام بوٗز تُہنٛدِ زبانہِ مُبارکہٕ۔ گُر سودا چھِنہٕ کَتھٕے۔ اور تۄہہِ ووٚنوٕ مےٚ کوٚر گُر سودا، میٲنۍ دِلن دِژ تصدیٖق، بجا کوٚروٕ تۄہہِ یہِ سودا۔ اَمہِ چیٖزٕچ تصدیٖق چھُ خُزیمہ ابن ثابت رضی اللہ تعالیٰ عنہ۔ نہ وٕچھنَے چھُس بہٕ تُہنٛدِ کَتھٕچ، تُہنٛدِ کلامٕچ تصدیٖق کران یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ تۄہہِ یُتھ کردار ہووُ، یِہوٚے چھُ سون کردار۔ بوزنہٕ پتہٕ چھا أسۍ تصدیٖق کران پرٛٮ۪تھ کُنہِ کلامس، یہِ کینٛژھا زبانہِ مُبارکہٕ درٛاو محمد رسول اللہ صلی اللہ علیہ وسلمس؟ خُزیمہس متعلق فرمووُکھ، فأقبل النبي صلى الله عليه وسلم على خزيمة فقال: بم تشهد؟ فقال: بتصديقك يا رسول الله۔ أمِس فرموو رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ کِتھ کٲٹھۍ کٔروٕ یہِ اَمہِ کَتھِ ہُنٛد گوٲہی پیش؟ دوٚپُن، تُہٕنٛز تصدیٖق چھُس بہٕ اَمہِ برونٛٹھٕے کران۔ اَمہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلمو، یِمو فرموو رسول اکرم صلی اللہ علیہ وسلمس واپس، فجعل النبي صلى الله عليه وسلم، رسول اللہ صلی اللہ علیہ وسلم فرموو یِمن واپس، شهادة خزيمة بشهادة رجلين۔ فرموو، خُزیمہ سٕنٛز شہادت گٔے نہٕ وۄنۍ أکِس مُسلمان سٕنٛز شہادت کینٛہہ، بلکہِ اَکہِ سایڈٕ ییٚلہِ زٕ مُسلمان آسن، کُنُے زوٚن چھِ دۄن مُسلمانن ہٕنٛز گوٲہی برابر شہادت خُزیمہ رضی اللہ تعالیٰ عنہ سٕنٛز۔ یعنی خُزیمہ ابن ثابت، أمِس فرموو رسول اکرم صلی اللہ علیہ وسلم ہو، دۄن شہادتن برابر چھِ خُزیمہ سٕنٛز اَکٲے شہادت۔ یہِ فرموو رسول اکرم صلی اللہ علیہ وسلم ہو۔ گۄڈٕنِچ کَتھ، فالذین آمنوا بہ، ایمان أنِو، ہر کُنہِ کَتھِ پٮ۪ٹھ کٔرِو تصدیٖق۔ ییٚمہِ چیٖزٕ نِش منع کوٚرُکھ، تَمہِ چیٖزٕ نِش روٗزِو باز۔ اور ییٚمہِ کَتھِ ہُنٛد حُکُم کٔرِو، تَمِچ کٔرِو پیروی، سُہ چھُ تُہنٛدِ خٲطرٕ نجات۔ منہیاتو نِش باز روزُن چھُ تُہنٛدِ خٲطرٕ باعث نجات۔ دوٚیِم کَتھ ؤنۍ رۄبن، وعزروہ، بیٚیہِ کٔرِو توقیٖر، بیٚیہِ کٔرِو تعظیٖم محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعظیٖم کٔرِو، توقیٖر کٔرِو جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ صحیح بخاری، کتاب التفسیر، صحیح بخاری کتاب التفسیر، راوی حدیث عبداللہ ابن جبیر رضی اللہ تعالیٰ عنہ، عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ۔ فرماوان ابو بکر صدیق رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرماوان، یِم چھِ مجلس اندر اَکہِ دۄہ، تُہۍ سمجھزیو، مجلس اندر چھِ موجود بنو تمیمُک کینٛہہ افراد آے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو دوٚپ، أسۍ حض چھِ یژھان سانہِ خٲطرٕ کٔرۍتون کانٛہہ زیُٹھ مقرر۔ ابو بکر صدیق تہِ چھُ موجود، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیقس متعلق فرمووُکھ، افضل البشر بعد الانبیاء بالتحقیق، سیدنا ابو بکر الصدیق رضی اللہ تعالیٰ۔ تمام انبیاء کرامو پتہٕ اگر افضل ترین بشر، سُہ چھُ بس ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور جو ابو بکر کے ایمان کے متعلق مشکوک ہو، ہم اس کو مسلمان ہی تسلیم نہیں کرتے۔ یُس ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس ایمانس متعلق مشکوک آسہِ، ہم اس کو مسلمان کہنے کے قائل نہیں ہیں، ہم اس کو اسلام سے خارج کر دیتے ہیں۔ اور فرمووُکھ دوٚیِم، عمر رضی اللہ تعالیٰ عنہ، سیدنا عمر رضی اللہ عنہ، ییٚمِس متعلق محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، لو كان نبي بعدي لكان عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ فرمووُکھ، اگر اسہِ پتہٕ تہِ کانٛہہ نبی آسہِ، تیٚلہِ آسہِ عمر رضی اللہ تعالیٰ عنہ، ییٚمِس متعلق رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، اے عمر رضی اللہ تعالیٰ عنہ، عظمت چھِ ییٖژاہ، مقام چھُ یوٗتاہ، مرتبہٕ چھُ یوٗتاہ، ییٚمہِ وتہِ ابو بکر صدیق سُنٛد یار عمر رضی اللہ عنہ گُزران، اگر تمہِ وتہِ شیطان گُزران، شیطان چھُ پنٕنۍ وتھ ٹالان، کیازِ امہِ وتہِ چھُ گُزران خطاب سُنٛد نیٚچوٗ حضرت عمر رضی اللہ تعالیٰ عنہ۔ اور یہِ چھُ وٕنکٮ۪ن تہِ زِندٕ تہٕ واضح مثال۔ تمہِ دروازٕ یتھ بابُ عمر چھُ ناو، تَمہِ دروازٕ چھُنہٕ وٕنکٮ۪ن تہِ شیطان دٲخل گژھان، تَمہِ دروازٕ چھُنہٕ وٕنکٮ۪ن تہِ عمر رضی اللہ تعالیٰ عنہس نہ مانن وول دٲخل گژھان۔ یہِ چھِ تَمہِ فرمانٕچ تصدیٖق یُس فرمان پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ دۄیو یارو، ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عمر رضی اللہ تعالیٰ عنہ، فاروق اعظمن دوٚپ، دوٚپُن، میون مشورٕ چھُ اقرع بن حابس رضی اللہ تعالیٰ، یہِ اوس قبیلے بنو تمیم، یِمن سۭتۍ ساروی کھۄتہٕ زیادٕ محبت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم دجالس پٮ۪ٹھ ساروی کھۄتہٕ سخت آسن، یِم دجالس پٮ۪ٹھ ساروی کھۄتہٕ سخت آسن، تِم آسن قبیلے بنو تمیمٕکۍ افراد۔ اور یِمن سۭتۍ اوس محمد رسول اللہ صلی اللہ علیہ وسلم محبت کران۔ ترٛیٚیو اوصافو سببہٕ، اکھ ووٚن مےٚ، زٕ پٔرۍزیو پانے۔ اور عمر رضی اللہ عنہ ووٚنُن، اقرع بن حابس تھاوہون زیُٹھ۔ فاروق اعظمن دوٚپ، بیٛاکھ تھاوہون۔ پانہٕ ؤنۍ گوٚو تکرار، ہنا گوٚو کلامس تیزر، ہنا گوٚو کلامس تیزر۔ اور آیت کریمہ سوٗز رب کائناتن، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی ولا تجہروا له بالقول کجہر بعضکم لبعض ان تحبط اعمالکم وانتم لا تشعرون۔ اے مسلمانو، اے پننِس پانس ایماندار ونن والے، یہِ نہٕ آواز گژھِ بلند آوازِ مبارکس کھۄتہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس، یہِ نہ رسول اللہ صلی اللہ علیہ وسلمس سۭتۍ تمہِ انداز ٲسِو کلام کران، سٮ۪ٹھاہ تھدِس لہجس اندر، یِتھ کٲٹھۍ تُہۍ پانہٕ ؤنۍ کلام چھِو کران۔ ان تحبط اعمالکم وانتم لا تشعرون، اللہ تعالیٰ کرِ تُہنٛز عملہٕ برباد اور تۄہہِ آسِوٕ نہٕ شعوٗرٕے۔ یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی ولا تجہروا له بالقول کجہر لبعض ان تحبط اعمالکم وانتم لا تشعرون۔ یِتھ پٲٹھۍ تُہۍ پانہٕ ؤنۍ چھِو کلام کران، ہرگاہ تۄہہِ کلام تیزرٕ سان کوٚروٕ، تُہنٛزن عملن کر لاشعوری اندر برباد پروردگار۔ ییٚمہِ ساتہٕ یہِ آیت کریمہ نٲزِل گٔے، خاموش گٔے ابو بکر، عمر رضی اللہ تعالیٰ، دۄنوَے گٔے خاموش۔ عبداللہ بن زبیر رضی اللہ عنہ فرماوان، امہِ پتہٕ یہِ آیت کریمہ نٲزِل گژھنہٕ پتہٕ تمہِ انداز اوس کلام کران فاروق اعظم رضی اللہ تعالیٰ عنہ، تیوٗتاہ نرم لہجس اندر اوس کلام کران، کتھٕے ٲس نہٕ سمجھ یِوان کیٛاہ چھُ ونان حضرت فاروق اعظم رضی اللہ تعالیٰ۔ سمجھے اوس نہٕ یِوان فاروق اعظم کیٛاہ چھُ ونان۔ ییٚلہِ تِم رسول اللہ صٲبس برونٛہہ کنہِ قول ٲسۍ پیش کران، کلام ٲسۍ پیش کران، دوبارٕ اوس پٮ۪وان فاروق اعظمس ونُن، فاروق اعظم وننُک مُراد کیٛاہ چھُ، کیٛاہ حض ؤنِو؟ امہِ پتہٕ ٲسۍ نہٕ بلند لہجس اندر زبان پیش کران محمد رسول اللہ صلی اللہ علیہ وسلمن برونٛہہ کنہِ کُم؟ حضرت عمر رضی اللہ تعالیٰ۔ اور یا ایھا الذین آمنوا لا تقدموا بین یدی اللہ ورسولہ واتقوا اللہ۔ اے با ایمانو، یہِ نہٕ برونٛہہ پٔکِو ربس، یہِ نہٕ برونٛہہ پٔکِو محمد رسول اللہ صلی اللہ علیہ وسلمس، واتقوا اللہ، کھوٗژِو ربس۔ یِم نہٕ تِمو حدو برونٛہہ نیٖرِو، یِم نہٕ تِمو حدوٗدو برونٛہہ نیٖرِو، یِم حدوٗد مُقرر کٔرۍ ربن، یِم حدوٗد مُقرر کٔرۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کیٛاہ تھوٚو؟ یہِ گٔے آواز بلند کرنس۔ أسۍ پٔکۍ پرٛٮ۪تھ کُنہِ جایہِ برونٛہہ۔ عبادتن اندر پنُن طریٖقہٕ وضع کٔرمٕتۍ پانے، بانگ پران تہٕ گۄڈٕ محلس بیدار کران، فرائضن ہٕنٛز ادائیگی کرنہٕ پتہٕ لاؤڈ سپیکر یلہٕ گامس پریشان کران، فرائضو پتہٕ اجتماعی ذکر کران، کٕہٕنۍ ثبوت نہٕ۔ أسۍ کتٮ۪ن روٗدۍ تتھ تعلیٖمِ مقابل، تتھ تعلیٖمِ تابع یۄس پیش کٔر محمد رسول اللہ صلی اللہ علیہ وسلم؟ بانگ پرکھ، مؤذن چھُ بانگ پران لاسٹس لا الہ الا اللہ، کٲشرِس ویژیو نہٕ اتہِ، دپان یہِ چھُ کھۄکھُر، یہِ پران أتھی محمد رسول اللہ صلی اللہ علیہ وسلم۔ پانے فرض نماز پرنہٕ پتہٕ استغفر اللہ، استغفر اللہ، کٲشِر دوٚپ استغفر اللہ العظیم، استغفر اللہ العظیم۔ ہے، یُتُے یوت نہٕ کینٛہہ، کیٛاہ دیُتُن امیُک اجازت محمد رسول اللہ صلی اللہ علیہ وسلم؟ اور یُتُے یوت نہٕ کینٛہہ، اَسہِ کتٮ۪ن پٔکۍ نہٕ برونٛہہ؟ یہِ گوٚو تٔمِس، ییٚمۍ آواز بلند کٔر، تٔمِس کیٛاہ بنہِ یُس پنُن قول پیش کرن، قولِ مبارکس برونٛہہ کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ تٔمِس کیٛاہ بنہِ ییٚمۍ دیٖن چھُ کوٚرمُت بدعتن ناو؟ تٔمِس کیٛاہ بَنہِ ییٚمۍ خرافاتن چھُ دیٖنٕچ لیبل لگٲومٕژ؟ تٔمِس کیٛاہ بَنہِ ییٚمۍ بدعقیٖدگی چھُ عقیٖدُک ناو دیُتمُت؟ تٔمِس صاحبس کیٛاہ ؤنِو تُہۍ ییٚمۍ عبادتٕکۍ طریٖقہٕ پانہٕ چھِ وضع کٔرمٕتۍ؟ تٔمِس صاحبس کیٛاہ کٔرِو تُہۍ ناو ییٚمۍ محبت چھُ ووٚنمُت آستانن طواف کرُن، ییٚمۍ محبت چھُ ناو کوٚرمُت قبرن ہٕنٛز زیارت کرُن؟ قبرن ہٕنٛز زیارت چھَنہٕ حرام، قبرن ہُنٛد طواف کرُن، قبرن پٮ۪ٹھ مقبر تعمیٖر کرٕنۍ، اور اتھ کوٚروٕ دیٖنُک ناو۔ اولیاء کرامن حاجت روا مانُن، اتھ کوٚرُکھ دیٖن ناو۔ کیٛاہ یہِ کلام چھُنا ذہنس اندر؟ یا ایھا الذین آمنوا لا تقدموا بین یدی اللہ ورسولہ۔ اے ایماندارو، اے با ایمانو، یِنہٕ برونٛہہ پٔکِو محمد رسول اللہ صلی اللہ علیہ وسلم، یِنہٕ برونٛہہ پٔکِو رۄب سٕنٛدِ مقرر کردہ تعلیٖم۔ حد چھِ مقرر کٔرمٕتۍ، ژےٚ چھَنہٕ من چاہے زندگی بسر کرنُک اجازت دیُتمُت رۄبن تہٕ محمد رسول اللہ۔ مسلمان مومن چھُ تابع آسان، یہِ گُزارِ من چاہے زندگی آخرتس اندر، مگر ییٚلہِ ییٚتہِ یہِ رۄب چاہے زندگی بسر کرِ، ییٚلہِ یہِ پنُن پان تابع تھاوِ رۄب سٕنٛدِس کلامس، ییٚلہِ یہِ پنُن پان تابع تھاوِ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس فرمانس۔ اور یُتُے یوت نہٕ کینٛہہ، یِہوٚے صحیح بخاری کتاب التفسیر پٔرِو، صحیح بخاری کتاب التفسیر پٔرِو۔ انس ابن مالک فرماوان رضی اللہ تعالیٰ عنہ، فرماوان ثابت ابن قیس رضی اللہ تعالیٰ عنہ، یِم ٲسۍ بلند آوازِ منٛز کتھ کران محمد رسول اللہ صٲبس برونٛہہ کنہِ، حالانکہ یِم ٲسۍ نہٕ ڈیلِبریٹلی کران کینٛہہ، کٲنٛسہِ چھُ لہجہ آسان تیز۔ ییٚمہِ ساتہٕ سُہ اکھ آیاو گامُک روزن وول سوال کرنہِ، دوٚپُن، بہٕ حض پرٛژھٕ سوال۔ پیغمبر صلی اللہ علیہ وسلمس فرمووُس، پرٛژھِو، تُہۍ پرٛژھِو سوال۔ دوٚپُن، مگر بہٕ پرٛژھٕ تھوڑا لہجس اندر تیزٕے پہم، مےٚ حض چھے فطرتی آواز یِژھٕے تیز، مےٚ چھُنہٕ لوٚت کلام کھسان۔ یہِ چھُ اَسہِ تہِ آسان، کانٛہہ چھُ نرم لہجس منٛز کتھ کران، کانٛہہ چھُ زورٕ پہم کران۔ ثابت بن قیس تہِ اوس زورٕ پہم کتھ کران۔ ییٚلہِ یہِ آیتِ کریمہ گٔے نا نٲزِل، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی، اور ثابت بن قیسن ترٛوو، یِم آیہِ نہٕ اَمہِ پتہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر، یِم بیٖٹھۍ گرِ۔ اَکہِ دۄہ تُل پرٛژھان رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، یہِ ثابت بن قیس اوس ییٚتہِ آسان، یہِ کوٚت گوٚو؟ پننٮ۪ن یارن ہٕنٛز ٲس فِکر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُس، یارے اوس یہِ کتہِ؟ اکھ صاحبہ گوٚو، کوٚر منتخب رسول اکرم صلی اللہ علیہ وسلم، نیٖرِو ثابت بن قیسس پرٛژھِوُس، تِم کتہِ؟ ثابت بن قیس وٕچھُکھ، سُہ وٕچھُکھ گرِ بِہِتھ۔ یِم گرِ سر جُکٲیِتھ، پنُن جبیٖنِ مُبارک بۄن کُن تھٲیِتھ۔ فرمووُس، بہٕ ہسا اوسُس محمد رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ نہٕ وۄنۍ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر یِوان؟ دوٚپُن، بہٕ کیٛاہ وَنہو، میون حال چھُنہٕ ٹھیٖک، بہٕ چھُس بُرٕ حالاتن اندر وٕنکٮ۪ن پنٕنۍ زندگی بسر کران۔ چوٗنٛکہِ تۄہہِ آ بوٗزوٕ رۄبہٕ سُنٛد کلام، رۄبہٕ سُنٛد کلام بوٗزوٕ، تتہِ ووٚن رۄبن، آواز ٲسۍزیو نہٕ بلند کران، آواز، یِم بلند کرن آواز محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن کھوتہٕ، تِمن کیٛاہ بنہِ؟ تِہنٛز اعمال گژھن ضایع۔ دوٚپُن، مےٚ چھُ باسان میانہِ اعمال تہِ کرِ اکارت رۄبِ کائناتن۔ اور بہٕ روٗدُس نہٕ اتھ قٲبِل بہٕ ہٮ۪کہٕ زیارت کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مےٚ چھُ باسان میون شُمار گوٚژھ نہٕ اہلِ دوزخن اندر نعوذ باللہ کرُن پروردگار۔ کیٛازِ سون چھُ ایمان تہٕ اعلان، صحابن چھُ سارنٕے وعدٕ کوٚرمُت، وعد اللہ الحسنیٰ، رۄبن چھُ تِہنٛدِ خٲطرٕ جنتُک وعدٕ کوٚرمُت، یہِ چھُ سون ایمان۔ یہِ چھُ سون ایمان۔ ابو بکر صدیقس پٮ۪ٹھ برابر طفیل بن عمرو رضی اللہ تعالیٰ عنہ، سٲری صحابہ چھِ عدول، کلہم صدوق کلہم عدول، پرٛٮ۪تھ کانٛہہ صحابی چھُ عادل، پرٛٮ۪تھ کانٛہہ چھُ صادق، اور پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ چھُ جنتُک وعدٕ کوٚرمُت رۄبِ کائنات۔ اور امہِ پتہٕ أمۍ ووٚن یہِ حالت، یہِ صاحب درٛاو، أمۍ ووٚن رسول اکرم صلی اللہ علیہ وسلمس، ثابت بن قیس چھُ ونان، مےٚ سۭتۍ چھُ یہِ معاملہٕ پیش آمُت۔ رسول اکرم صلی اللہ علیہ وسلم فرموس، أمِس یارس ؤنِو، أمِس یارس میٲنِس ؤنِو خبر، اذهب الیہ فقل له انک لست من اہل النار ولکنک من اہل الجنہ۔ تِمن ؤنِو، تُہُنٛد شُمار چھُنہٕ دوزخین اندر کینٛہہ، بلکہِ چون شُمار کوٚر رۄبن جنتی لوٗکن اندر، بلکہِ چٲنۍ چھِ فطرتٕچ آواز تیز، ژےٚ چھُے لیکھان نافرمانن اندر پروردگار، بلکہِ ژٕ چھُکھ فرمان بردارن اندر، ژٕ چھُکھ رۄب سُنٛد فرمان بردار، ژٕ چھُکھ فرمان بردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مغموم گٔے یتھ حالتس اندر، فطرتن ٲس آواز تیز، محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعظیم رسول اکرم صلی اللہ علیہ وسلمس۔ اور ییٚلہِ تُہۍ پٔرِو کتاب الوضو، کتاب البخاری، کتاب الوضو برونٛہہ پٔرِو تُہۍ شعب الایمان امام بیہقی سُنٛد۔ رسول اکرم صلی اللہ علیہ وسلم چھِ خدمتس اندر، صحابہ چھِ خدمتس اندر، محمد رسول اللہ صلی اللہ علیہ وسلم لوگ وضو کرُن۔ پیغمبر صلی اللہ علیہ وسلم لوگ وضو کرُن، اور ییٚمہِ ساتہٕ وضو لوگُکھ کرُن، صحابہ کرام رضی اللہ عنہم اجمعین، أمۍ چھِ یِم، یُس وضوٗک آب چھُ پتھر پٮ۪وان، یِم چھِ پننٮ۪ن جبیٖنن ملان، یِم چھِ پننٮ۪ن روین ملان، یعنی سُہ آب تہِ ٲسۍ نہٕ ضایع کران، یُس جبیٖنہِ مُبارکہٕ پٮ۪ٹھ، یُس دستہِ مُبارکو پٮ۪ٹھ ٹِپکان اوس وضوٗ کرنہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تِم ٲسۍ جبیٖنس ملان، باعث تبرک، باعث تبرک ٲسۍ تِم استعمال کران یہِ۔ ژےٚ کتھ سمجھُتھ تبرک؟ ژےٚ کوٚرُتھ ڈُلٮ۪ن ناو تبرک، چپنہِ کھارٮ۪ن ناو تبرک، ژےٚ کوٚرُتھ برٛمجن ناو تبرک، ژےٚ زٲلِتھ پھٔتلہٕ دٮ۪ل، ژےٚ زٲلِتھ بونہِ دٮ۪ل، پتہٕ کوٚرتھکھ تبرک ناو۔ انا للہ و انا الیہ راجعون۔ اور رسول اکرم صلی اللہ علیہ وسلم بس یہِ تبرک ٲسۍ استعمال کران۔ تِم ٲسۍ ییٚمہِ کتھِ ہُنٛد اعتقاد تھاوان، اتھ اندر چھِ برکت، برکت چھنہٕ ذاتی، برکت چھِ من اللہ، برکت چھُ رۄب سٕنٛدِ طرفہٕ، برکت چھُ رۄب سٕنٛدِ طرفہٕ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ وٕچھ، پیغمبر صلی اللہ علیہ وسلم فرمو یِمن یورٕ، فرموکھ، میانیو یارو، ما یحملکم علی ھذا، تُہۍ کٔمۍ چیٖزن اُبٲرِوٕ یہِ کرنس پٮ۪ٹھ؟ تُہۍ کٔمۍ چیٖزن اُبٲرِوٕ یہِ آب پننٮ۪ن روین ملنہٕ خٲطرٕ؟ قالوا حب اللہ ورسولہ۔ یِمو ووٚن، اَسہِ چھُ محبت رۄب سُنٛد، اَسہِ چھُ محبت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فقال رسول اللہ صلی اللہ علیہ وسلم، من سرہ ان یحب اللہ ورسولہ او یحبہ اللہ ورسولہ۔ فرمووُکھ، ییٚمِس تۄہہِ اندر چھُنہ یہِ دعویٰ، بہٕ چھُس رۄبس سۭتۍ محبت کران، بہٕ چھُس محبت کران رسول اکرم صلی اللہ علیہ وسلمس سۭتۍ، اور یُتُے یوت نہٕ کینٛہہ، یُس تۄہہِ اندر پسند کران، مےٚ گژھِ رۄب محبت کرُن، مےٚ گژھِ محبت کرُن محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ گژھِ ٹوٹھ تھاوُن محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ گژھِ ٹوٹھ تھاوُن دُنیہُک رۄب، کائناتُک خالق، مےٚ گژھِ ٹوٹھ تھاوُن میانٮ۪ن چشمن ہُنٛد شہجار، میانہِ دِلُک قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، تٔمِس کیٛاہ چھُ کرُن؟ یہِ چھَنہٕ محبتٕچ علامت؟ فرمووُکھ، محبتٕچ علامت چھِ یہِ، فلیصدق حدیثہ اذا حدث۔ فرمووُکھ، محبت گوٚو یہِ، ییٚلہِ تُہۍ کلام ٲسِو کران، پوٚز ٲسۍزیو ونان۔ فرمووُکھ، ییٚلہِ تُہۍ کلام ٲسِو کران، پوٚز ٲسۍزیو ونان۔ اَپُز چھِنہٕ أسۍ ترٛاوان کینٛہہ، محبتُک دعویٰ گوٚو تیٚلہِ تہِ۔ اَسہِ چھُ تٔکی کلام اَپُز، اور وۄنۍ چھُنہٕ اَسہِ اَپُز اَپُز باسان۔ بیٚیہِ چھِ اکھ اکھ قسم ژھٕنان مُسلمان ہٲوِتھ، تاجر ٲسِتھ، بزنس مین ٲسِتھ، بدل کانٛہہ کارٕبار کرن وول ٲسِتھ، سادٕ مُسلمان آو، یہِ چھُ سُہ قسم ژھٕنان ہٲوِتھ۔ اورُک یُس یہِ ہٮ۪نہٕ وول چھُ آسان، یہِ چھُ دَپان، یُتھ ہیوٗ نفر وَنہِ نہٕ اَپُز، یُتھ ہیوٗ نفر وَنہِ نہٕ اَپُز کینٛہہ، یُتھ ہیوٗ نفر وَنہِ نہٕ اَپُز کینٛہہ۔ فرموو گۄڈٕنِچ کَتھ، پَزر ؤنِو، ییٚلہِ اَپُز آسہِ نہٕ تجارتس اندر، فرمووُکھ، برکت چھُ سلب کران پروردگار اَمہِ تجارت اندر، لچھ زین تہٕ دۄہس، 10,000 زین تہٕ دۄہس، 20,000 زین تہٕ دۄہس، بے برکت کری پروردگار۔ لچھن منٛز آسہِ آمدنی، اتھِ یی نہٕ کپٲرۍ کوٚر سوٗر پروردگار، اتھِ یی نہٕ کپٲرۍ کوٚر ختم آنن تہٕ فانن پروردگارن۔ پزر اپناو، برکت کری پروردگار۔ فرمو گۄڈٕنِچ کتھ، فلیصدق حدیثہ اذا حدث، ییٚلہِ کتھ ٲسِو کران، اپُز ٲسۍزیو نہٕ ونان، اپُز ٲسۍزیو نہٕ ونان کینٛہہ۔ پزر ٲسۍزیو اختیار کران، تٔکی کلام بنٲیِو پوٚز، اپُز مہ بنٲیِو۔ مُسلمان چھُنہٕ کذاب آسان، مُسلمان چھُنہٕ اپزیور آسان، مُسلمان چھُنہٕ جھوٗٹا آسان، مُسلمان چھُ پٔزیور آسان۔ پننہِ امانت دٲری سۭتۍ چھُ یہِ بیٚیِس مرعوب کران۔ چانہِ اپزِ سۭتۍ آسہِ نہٕ ژےٚ لٮ۪کہٕ کڑان پٔتۍ کِنۍ، یہِ چھُ داڑٮ۪ل۔ اور آز چھِ یہِ کتھ تہِ عام، دپان عام پلین شیو کرن وول، یہِ ما دٔپِن یہِ چھُ تیٚلہِ تہِ گۄناہ گار، یہِ چھُ مُجرم۔ مگر دپان داڑلس نِش نیٖرزیو دوٗرٕے پہن، أمِس نِش ہیٚزیو نہٕ سودا، یہِ چھُ باقیو کھۄتہٕ مسلہٕ والان۔ اہن حظ، یہِ چھِ دیٖنٕچ نُمٲیندگی، نہٕ کٲنٛسہِ ہتک گژھِ۔ دپان داڑل الا من رحم ربی، یِم چھِو زیادٕ مسلہٕ والان، یِمن برونٛہہ کنہِ چھِنہٕ کتھٕے بنان کرٕنۍ۔ پننہِ امانت دٲری سۭتۍ دِیِو پننہِ با اخلاق آسنُک ثبوت۔ فرمو گۄڈٕنِچ کتھ، فلیصدق حدیثہ اذا حدث، کتھ کٔرِو مگر پوٚز ؤنِو۔ دوٚیِم، وليؤد امانته اذا اؤتمن، امانت دار بٔنِو۔ ییٚلہِ تۄہہِ امانت یی نا حوالہٕ کرنہٕ، امانت دار ٲسِو بنان۔ امانتس مہ ٲسِو خیانت کران کینٛہہ، امانت دار دِیِو پنُن کردار پیش کٔرِتھ۔ امانت دار دِیِو پنُن کردار پیش کٔرِتھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمو۔ حذیفہ رضی اللہ عنہ فرماوان، حدثنا رسول اللہ صلی اللہ علیہ وسلم، فرماوان، ان الامانة نزلت من السماء في جزر قلوب الرجال۔ فرمووُکھ، اللہ تعالیٰ ہن کٔر امانت دٲری نٲزِل کتہِ؟ آسمان کٔر ربن دِلن منٛز امانت دٲری نٲزِل۔ یعنی فطرتس اندر چھُ تۄہہِ امانت دارانہ کردار ودیعت کوٚرمُت ربِ کائناتن۔ فرمووُکھ، ونزل القرآن فقرأوا القرآن وعلموا من السنة۔ فرمووُکھ، یِتھ پٲٹھۍ ربن قرآن مقدس کوٚر آسمان نٲزِل، تۄہہِ ہیٚچھوٕ، یہِ قرآن مقدس پوٚروٕ اور زونوٕ تۄہہِ سُنت سۭتۍ۔ قرآن آو نٲزِل کرنہٕ، مگر امِچ تفسیٖر، امِچ شرح کٔر پننہِ سُنت مبارکو ذٔریعہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، فطرتس اندر چھُ تُہنٛدِ خٲطرٕ ربِ کائناتن امانت دٲری ہُنٛد کردار آسمان نٲزِل۔ یعنی مسلمان چھُ امانت دار آسان، مسلمان چھُ دیانت دار آسان، مسلمانس منٛز چھِ امانت دٲری نظرِ یِوان۔ فرمووُکھ، دوٚیِم کردار گژھِ یہِ آسُن کہِ مسلمان گژھِ امانت دار بنُن، ییٚلہِ أمِس کانٛہہ امانت یی حوالہٕ کرنہٕ۔ ترٛیٚیِم فرمووُکھ یہِ، وليحسن جوار من جاوره۔ فرمووُکھ، پننِس ہمسایس سۭتۍ کٔرِو حسنِ سلوک، پننِس ہمسایس سۭتۍ کٔرِو حسنِ سلوک۔ یُس تۄہہِ ہمساے چھُو، أمِس سۭتۍ کٔرِو حسنِ سلوک، یِہوٚے چھِ محبتٕچ علامت۔ گۄڈٕنیُک پزر ؤنِو، ییٚلہِ کتھ کٔرِو، امانت دار بٔنِو۔ یُس ہمساے چھُو، أمِس سۭتۍ کٔرِو حسنِ سلوک۔ اگر تُہنٛدٮ۪ن تہٕ میانٮ۪ن ہمساین پرٛژھو میانہِ دیندٲری متعلق، گوٲہی کیٛاہ دِین؟ کیٛاہ ونن میانہِ دیندٲری متعلق؟ ہے، کانٛپنومُت چھُنس۔ نٮ۪بر چھُنم نہٕ نیرن دِنس خٲطرٕ ماحول سازگار تھوٚمُت کٔرِتھ۔ أمِس چھُنہٕ میون خۄشی یِوان۔ کتہِ چھُ ہمسایس ہمساے سُنٛد خۄش یِوان؟ ہمساے چھا ہمساے سُنٛد خوشی اندر خۄش گژھان؟ اگر ہمساے زیادٕ پہم اوس ترقی اندر برونٛہہ، کالے چھُ رٲفِس پیٖرس دوران۔ سُہ تھٲیزٮ۪س سحر کٔرِتھ، کمرے گژھٮ۪س نہٕ تھوٚد وۄتھُن۔ سُہ تھٲیزٮ۪س جادوٗ کٔرِتھ، کمرے گژھٮ۪س نہٕ تھوٚد وۄتھُن۔ بچہِ چھُس پٔڑیٖن، سُہ تھٲیزٮ۪س ماتھٕر پٔرِتھ، سُہ تھٲیزٮ۪س تعویٖذ کٔرِتھ، تباہ تہٕ برباد گژھِ گژھُن۔ ہے، کٕم مُسلمان چھِ أسۍ؟ اور آز چھُ سوشل میٖڈیاہَس پٮ۪ٹھ یِوان، گاڈٕ چھِ رٹان، تَتہِ چھُ گاڈَن ہٕنٛدۍ شِکمہٕ منٛز تعویٖذ نیران۔ قبرستان یُس باعث عبرت کریاو ربن بیان، محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، قبرِ منٛز چھُ تعویٖذ تھاوان کٔرِتھ کۄکرس اندر، گاڈن اندر۔ کتھ قومس کرِ اللہ تعالیٰ رحم؟ ارحموا من فی الارض یرحمکم من فی السماء۔ اے زمینس پٮ۪ٹھ لسن تہٕ بسن والہِ، زمین والن پٮ۪ٹھ کر رحم، آسمان وٲلِس پٮ۪ٹھ تھٲیزِ تیٚلہِ توقع رحم کرِ آسمان وول۔ ژےٚ چھُتھ زمین والٮ۪ن خٲطرٕ گنگ کھٔنمٕژ، ژٕ کیٛاہ رحمتُک طلبگار؟ ژےٚ زمین وٲلۍ چھِتھ برباد کٔرمٕتۍ، ژٕ کیٛاہ رحمتُک طلبگار؟ فرمووُکھ، اگر أمِس أکِس اِنسان سٕنٛز دیٖنداری ٲس پرٛزناوٕنۍ، ہمسایَس پرٛژھِوس، ہمسایَس سۭتۍ چھا رُتُے کِنہٕ دیوارَن منٛز چھُ تھاوان؟ کالچَن شۄنٛگنہٕ پَتہٕ چھُ جایہِ تھاوان تعویٖذ کٔرِتھ۔ ہے، کَتھ تھٲیزیو یاد، یُس یہِ عمل کرن وول چھُ، نجات نہ ییٚتہِ میلٮ۪س، نہ میلٮ۪س تَتہِ نجات۔ پنُن دُنیا تہِ چھُ برباد کران۔ اور تِمن پیٖرن تہٕ تِمن درویشن چھُس بہٕ گُزٲرِش کران، توبہٕ کٔرِو امہِ برونٛہہ، ییٚمہِ برونٛہہ کہِ اللہ تعالیٰ سُنٛد عذاب یی۔ ان بطش ربک لشدید، ییٚلہِ رۄبہٕ سٕنٛز پکڑ چھِ یِوان، رۄبہٕ سٕنٛز پکڑ چھِ تیٖژاہ سنگیٖن آسان، نہ پِلنو آسمانس اتھٕ، نہ پِلنو زٔمیٖنس کھور، تِتھ کٲٹھۍ ولِوٕ ہلاکت نال، پتہٕ آسِو وہہِ وِلا کران، مگر کینٛہہ حٲصِل سپدِو نہٕ تمہِ اندر، بلکہِ پنُن پان بچٲیِو، حلالس پٮ۪ٹھ کٔرِو کفایت، مہ ژھٕنِو کٲنٛسہِ ہُنٛد گرٕ برباد کٔرِو، مہ ژھٕنِو دۄن بٲژن ہُنٛد رشتہٕ تباہ تہٕ برباد کٔرِو، مہ ژھٕنِو فیملین ہُنٛد فیملی تباہ کٔرِتھ۔ اور بیٛاکھ قہر یُس ییٚتہِ سماجس اندر، تمہِ آیہِ کٔرزِ سحر، یہِ گژھِ نہٕ بیٚنہِ ہُنٛد روزُن کینٛہہ، تمہِ آیہِ کٔرزِ سحر، یہِ گژھِ نہٕ مٲلِس ماجہِ ہُنٛد روزُن کینٛہہ، تمہِ آیہِ کٔرزِ سحر، یہِ گژھِ نہٕ رشتہٕ دارن ہُنٛد روزُن کینٛہہ، یہِ گژھِ ہر کٲنٛسہِ نِش ژٔٹِتھ روزُن۔ بس گژھِ یہِ مےٚ سۭتۍ پنُن رشتہٕ واٹُن۔ یہِ چھُ تبٲہی ہُنٛد منظر یہِ سماج پیش کران۔ مُسلمانٕے چھُ بسان، مُسلمانٕے چھُ بسان، ییٚمِس متعلق فرمایوکھ، المسلم من سلم المسلمون من لسانه ويده۔ مُسلمان چھُ سُہ یُس پننہِ زبٲنۍ سۭتۍ، یُس پننہِ اتھٕ سۭتۍ باقین سلامتی واتنایہِ۔ مگر ژےٚ کُس زہر چھُے یے بوٚرمُت؟ ژےٚ تھووُتھ نہٕ بوے بٲے سُنٛد، ژےٚ تھووُتھ نہٕ موے بیٚنہِ ہُنٛد، ژےٚ تھووُتھ نہٕ اولاد پننٮ۪ن والدینن ہٕنٛدۍ۔ اور ژےٚ تھوٚوُتھ نہٕ رِشتہٕ دار رِشتہٕ دار لنجہِ ڈنجہِ، اور تیُتھ بوٚرتھس زہر، ونا ونی، منافقت، غابت اور بے عزتی ہُنٛد، بد اخلاقی ہُنٛد تبٲہی چھِ یتھ سماجس اندر عام یِوان نظرِ۔ یہِ سماج چھُنہٕ رۄب سٕنٛدِ رحمتُک مستحق کینٛہہ۔ یہِ سماج چھُ رۄب سٕنٛدِس غضبس دعوت دِوان۔ اگر تُہۍ رۄبس سۭتۍ محبت چھِو کران، اگر تُہۍ یژھان چھِو اسہِ گژھِ محبت کرُن محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ رشتہٕ دٲری ٲسِو، امیُک پاس و لحاظ کٔرِو۔ یِم ہمساے تہِ چھِ تُہنٛدۍ رشتہٕ دار مقرر کٔرمٕتۍ رۄبن، یِہنٛدۍ حقوٗق تہِ چھِ رۄبن واضح کٔرمٕتۍ۔ فرمووُکھ، "فلیحسن من جاورہ"۔ فرمووُکھ، یِمن ہمساین سۭتۍ کٔرِو حسنِ سلوک۔ یِہے کر محبتٕچ علامت، یِہے کر ایماندار سٕنٛز نشٲنی بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ گۄڈٕنِچ کتھ فرمووُکھ، "فالذین آمنوا بہ"، گۄڈٕ أنِو ایمان، یتھ متعلق مےٚ تۄہہِ ووٚن، "وعزروہ"، امہِ پتہٕ کٔرِو توقیر، امہِ پتہٕ کٔرِو تعظیم محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ امہِ پتہٕ یہِ باقٕے روٗد، بیٚیہِ جمعہس اندر کرو انشاءاللہ ذکر، اگر اللہ تعالیٰ ہن حیات تھٲے، رۄب دِیِن وننہٕ پتہٕ، بوزنہٕ پتہٕ عمل پیرا۔